شاکرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ ظفر بٹ چھُس بیٚیہِ وٕنکیٚس پننِس پیجس پٮ۪ٹھ، ظفر بٹ فیس بُک پیج یُس زن مےٚ چھُ، پٔتمیو کینٛژھو دۄہو پٮ۪ٹھ چھُس بہٕ تۄہہِ کنٹِنیو تِمن صوٗفی گُنماتن، صوٗفی بُزرگن ہُنٛد نِشاندہی کران، یِم کٔشیٖرِ ہٕنٛدٮ۪ن کوٗنن کوٗنن منٛز چھِ، مگر گُمنٲمی ہٕنٛدِس عالمس منٛز چھِ۔ یِموٕے منٛزٕ اتھ سیٖریٖز منٛز ووتُس بہٕ آز پُلوٲمۍ ضلعس منٛز، ییٚتہِ زن کٔشیٖرِ ہُنٛد اکھ تھدِ پایُک بُزرگ، اکھ صوٗفی ولی اوس روزان، یِمن زن ونان ٲسۍ ولی محمد بٹ۔ یعنی کہِ یِہنٛدِ اکہِ کلام سۭتۍ ترِ میانٮ۪ن شائقیٖنن، صوٗفی حضراتن یہِ فِکرِ زِ بہٕ کٔمِس ولی بٹ سٕنٛز کتھ چھُس کران۔ بہٕ چھُس کران تٔمِس ولی بٹٕنۍ کتھ، ییٚمۍ ووٚنمُت چھُ، "میرا دل کر دے وہ بالی جلالی فقیرا"۔ یا بیٚیہِ تہِ کینٛہہ کلام چھُ، یِہُنٛد مُدُر میوٗٹھ کلام چھُ۔ یِہُنٛد یُس یہِ کلام چھُ، صوٗفی کلام یُس چھُ، یہِ چھُ پٔتمیو کم سے کم، کم سے کم بہٕ وَنہٕ 90 ؤری چھِ آز تامَتھ، یَتھ سَنَس تامَتھ گٔے ولی صٲبَس ییٚمہِ عالمہٕ درٛامتِس گٔمٕتۍ۔ اور یِہٕنٛز اَکھ تصنیٖف یَتھ منٛز یِہٕنٛز شعرٕ سُمرَن چھِ، تَتھ اوس ناو گَٹہِ منٛز گاش۔ تَتھ منٛز چھِ یِہٕنٛزٕ کینٛہہ غزلہٕ، 70-80 غزلہٕ چھِ تِمن، مگر بدقسمتی سان چھِ واریاہ کم تِم بازرس منٛز۔ اور انشاء اللہ الرحمن یقین چھُ زِ وِزِ وِزِ کران چھُس بہٕ تِمن ہُنٛد کلام تۄہہِ برونٛٹھ کنہِ پیش، تہٕ تۄہہِ چھُسو بہٕ ہاوان زِ یِہُنٛد کلام کیٛاہ اوس۔ اور یہِ چھُ مےٚ امہِ برونٛٹھ تہِ تۄہہِ ووٚنمُت زِ یِہُنٛد یُس صحبت ٲس، یِم چھِ حضرت وہاب صٲبِ کھار صٲبس سۭتۍ صحبتس منٛز روٗدمٕتۍ۔ اور یِم روزن وٲلۍ کتہِ ٲسۍ؟ یِم ٲسۍ پُلوٲمِس منٛز چھُ اکھ گام اکھ حظ، برلبہِ سڑک چھِ سرینگر ٹُو پُلوامہ یُس روڈ گژھان چھِ، اتھ چھِ ونان پرُژھ۔ پرُژھ چھِ اتھ ونان، یعنی کہِ پُلوامہ یُس اسہِ ٹاوُن چھُ، اتہِ پٮ۪ٹھ چھُ یہِ 1.5 کِلوٗمیٖٹر دوٗر برلبہِ سڑک یِہنٛز روزن جاے تہِ۔ تہٕ پننِس آبٲیی مقبرٕ یُس یِہُنٛد چھُ گبہِ ولی صٲبُن، یعنی کہِ ولی محمد بٹ صٲبُن رحمتہ اللہ علیہ صٲبُن، سُہ چھُ برلبہِ سڑک یِہنٛدِس آبٲیی ملگُزارس منٛز واقع۔ انشاء اللہ الرحمن یقین چھُ کہِ تُہۍ وٕچھِو یہِ زیارت یِہنٛز کتٮ۪تھ چھِ، تاکہِ یِمن نہٕ یِمن ہٕنٛزِ نالیج منٛز چھِ کہِ ولی بٹ صٲب کتٮ۪تھ چھِ مدفن کٔرِتھ، انشاء اللہ الرحمن بہٕ ہاوٕ۔ اور بہٕ چھُس وِزِ وِزِ ونان کہِ میون یِم ویٖڈیو بناونُک مُدعا تہٕ مقصد چھُ یُتُے یوتن کہِ پبلِکس برونٛٹھ کنہِ دِمہٕ بہٕ اکھ انفارمیشن زِ کٕم یِم صوٗفی گُنمات چھِ، یِم زن گُمنٲمی ہٕنٛدِس عالمس منٛز چھِ، یِم کتہِ کتہِ چھِ۔ خاص کر یُس ساوُتھ کشمیٖر چھُ، یعنی کہِ یتھ أسۍ ونان چھِ أسۍ جنوٗبی کشمیٖر، یتھ منٛز کۭتیاہ گُنمات چھِ، خاص کر ولی محمد بٹ صٲب، خلیل صٲبِ کھار چھِ، اتھ منٛز چھِ نٲظِم صٲب چھِ، واریاہ تھٔدۍ تھٔدۍ بُزرگ چھِ۔ اگلر سایڈس چھِ حظ کینٛہہ بُزرگ حظ، سۄچھ صاحبِ کرٛال چھُ، رحمتہ اللہ علیہ صٲب چھِ، وہاب صٲب کھار چھِ، یِم چھِ واریاہ کینٛہہ ییٚتہِ، یِم زن ییٚتہِ مدفن چھِ کٔرِتھ یتھ ٹاونس منٛز روزان چھِ۔ اور بیٛاکھ بُزرگ یِم زن ٲسۍ وابستگی تھاوان، یِم زن جلٲلی ٲسۍ، تِم زن چھِ اسہِ منٛز، مطلب، واریاہ چھِ یِمن ہُنٛد نہٕ بہٕ ناو ہٮ۪کہٕ ؤنِتھ کینٛہہ۔ یہِ چھُ بٔرِتھ، مگر کینٛژن حالاتن ہٕنٛدِس وجہس منٛز یُس پٔتمہِ کینٛژھو دہایو پٮ۪ٹھ ییٚتہِ کنٹراورسی ٲس چلان، تَمہِ کِنۍ ٲسۍ نہٕ یِم نیران نٔنۍ کینٛہہ۔ ماشاء اللہ، بیٚیہِ وِزِ مےٚ تُہُنٛد دُعا چھُ، تُہُنٛد دۄیہِ خٲر چھُ، اور مےٚ چھَنہٕ تُہُنٛد بیٚیہِ کانٛہہ چیٖز ضروٗرت، مےٚ چھُ صرف تُہُنٛد دُعا ضروٗرت، تاکہِ بہٕ چھُسو تۄہہِ یِم آیڈٮ۪نٹِفایڈ اَمہِ پٔرپَزٕ خٲطرٕ کران، یۄس سٲنۍ یِنہٕ واجیٚنۍ جنریشن چھےٚ، یُس سون یِنہٕ وول نسل چھُ، تِمن تامَتھ لگہِ یہِ وقتہٕ کٲلۍ پَے زِ کُس گُنماتھ کتٮ۪تھ چھُ۔ کیازِ مےٚ چھِ پَے کہِ مےٚ کۭژاہ سختی چھِ گژھان یِم ژھانٛڈنَس منٛز، مگر یُس یِنہٕ وول نسل چھُ، یِم سٲنۍ یِنہٕ واجیٚنۍ جنریشن چھِ، تِمن گٔژھ نہٕ سختی گژھٕنۍ کہِ یِم سٲنۍ میٖراث ٲسۍ، یِم سٲنۍ اہلِ تصوفٕکۍ پیروکار ٲسۍ، یِہنٛدِ وجہ سۭتۍ کٔشیٖرِ منٛز آز تصوف، مطلب، کھُلے عام چھُ، تَمِکۍ یِم ذِمہٕ دار ٲسِن، یِم پکناون وٲلۍ ٲسِن، تِم کِتھ پٲٹھۍ چھِ وٕنکیٚس گُمنٲمی ہٕنٛدِس عالمس منٛز بِہِتھ؟ اور ماشاء اللہ، یِم چھِنہٕ گُمنام کینٛہہ، یِہُنٛد یُس یہِ کلام چھُ، یہِ چھُ ہر کُنہِ محفلن منٛز یِوان گٮ۪ونہٕ، یا کُنہِ جایہِ چھُنہٕ ہٮ۪کان گیٚوِتھ، کُنہِ جایہِ چھُ یِوان گٮ۪ونہٕ۔ ماشاء اللہ، تَتھ چھُ شُکُر گُزار أسۍ کٲشِر کشمیٖر گُلوکار سوسایٹی ہٕنٛدٮ۪ن گُلوکارن ہٕنٛدۍ یا باقین ہٕنٛدٮ۪ن، تِم چھِ یِہُنٛد کلام گٮ۪وان۔ اور خاص کر یُس وۄنۍ گبہِ ولی صٲب چھُ، یِہُنٛد کلام اوس گٮ۪وان خاص کر یِم پرٛانیو منٛز ٲسۍ، صوٗفۍ صٲب ٲسۍ گٮ۪وان، محمد سلطان بٹ صٲب ٲسۍ گٮ۪وان حظ، محمد عبداللہ تاروٲلۍ صٲب ٲسۍ گٮ۪وان، عبدالرشید حٲفظ صٲب چھِ گٮ۪وان، گُلزار احمد گنایی صٲب چھِ گٮ۪وان۔ اِنشاء اللہ الرحمن یُس یِنہٕ وٲلۍ یِم نٔوۍ سِنٛگٲرٕس چھِ سٲنۍ، سون میٖراث یُس چھُ، یِم گژھن یِمن ہِنٛدۍ کلام تہِ پیش کرٕنۍ۔ اور تاکہِ تُہۍ تہِ وٕچھِو وۄنۍ وٕنکیٚس کہِ یِم کَتٮ۪تھ ٲسۍ روزان، کیٛاہ ٲسۍ روزان۔ تہٕ بہٕ کرٕ کیمرا مینَس حظ رِکویسٹ، تھوڑا نِن تِم یَتھ مرقد شریٖفَس کُن، تِم اَتھ کیٛاہ چھِ ناو وٕچھن حظ۔ یہِ چھُ حضرت یِہُنٛد مرقد، ویٚسۍ چھُ اتھوا سۭتۍ بہدوٗرس، مےٚ تہٕ منصوٗرس چھُنہٕ چھا دوٚگنیار۔ یہِ چھُ یِہُنٛد کلام۔ یا بیٚیہِ کِس جایہِ تہِ چھِ لیکھان، ولی بٹ چون دربار، ہٮ۪تھ وسیٖلہٕ ژور یار۔ دادِ چانے چھُ خوٗن ہاران انتظارس رسول اللہ۔ یہِ چھُ مرقد حظ، یہِ بہٕ وَنہٕ بیٚیہِ تہِ، ییٚتٮ۪تھ وٕچھِو تُہۍ اَمیُک یُس یِہُنٛد مےٚ ووٚن تۄہہِ اوٚتامَتھ۔ یہِ چھُ فقیٖر صوٗفی شٲعر ولی بٹ صٲب المعروف گبہِ ولی صٲب یِمن وَنان ٲسۍ۔ 2 سپتمبر چھِ یِم درٛامٕتۍ، 1963 منٛز چھِ یِم درٛامٕتۍ۔ 1344 چھُ اوسمُت تَمہِ وِزِ حظ سَنہٕ۔ تہٕ یہِ چھُ یِہُنٛد کلام حظ۔ ییٚتھی چھِ ٲسمٕتۍ یِم روزان تہِ۔ اَمہِ برونٛٹھ تہِ چھِ مےٚ یِہٕنٛز کینٛہہ ڈاکومٮ۪نٹریٖز تۄہہِ برونٛٹھ کَنہِ پیش کَرِمَژٕ۔ لا الہ الا اللہ، سر یُس کرے، تس کیٛاہ کرے دوزخُک نار۔ یا بیٚیہِ کِس جایہِ تہِ چھُ۔ یہِ چھُ یِہُنٛد سُہ پاپُلر کلام یُس عام گٮ۪ونہٕ چھُ یِوان۔ میرا دل کر دے وہ بولی جلالی فقیرا، ساڑا دل کر دے وہ بولی جلالی فقیرا۔ یُس أسۍ یہِ پکناوان چھِ یہِ سیٖریٖز أسۍ برونٛٹھ، مےٚ ووٚن اَمہِ برونٛٹھ تہِ، أسۍ چھِ وٕنکیٚس گبہِ ولی صٲبنِس روزس پٮ۪ٹھ۔ نینگروٗ صٲب چھِ اَسہِ برونٛٹھ کنہِ۔ یِم تہِ چھِ ییٚمہِ گامٕکۍ، ییٚمہِ علاقٕکۍ سیٖنیر سِٹیٖزن، یِمن تہِ لۄے خۄے چھُ، یِمن ونہٕ ہا بہٕ رژھ کھنٛڈ ؤنۍتو اَسہِ گبہِ ولی صٲبنِس بارس منٛز کینٛہہ۔ یہِ حظ اوس رُت اللہ تعالیٰ ہن کوٚرمُت، أمۍ چھِ شٲعری کٔرمٕژ واریاہ۔ ییٚتہِ اوس ییٚتہِ تاشنہٕ تَلہٕ اکھ ٹٮ۪نٛگا اکھ اَسہِ، سُہ چھُنہٕ وٕنکیٚنَس تَتٮ۪تھ کینٛہہ۔ تَتٮ۪تھ اوس ٹٮ۪نٛگ، تَتٮ۪تھ ٲس یہِ مطلب جبہٕ أمِس۔ پَتہٕ اوس سُہ جبہٕ، أمۍ دوٚپ سارنٕے، دوٚپنکھ، ہے، أچھ تھوٚپ تھٲیِو، کُنہِ گبہِ ہسا نی، اَتہِ حظ نِیَکھ پَتہٕ أہٕنٛزٕے گٔب۔ اچھا۔ تہٕ لہذا کٔرِتھ پَتہٕ حظ اوس یہِ اللہ تعالیٰ ہن رُت کوٚرمُت، یہِ أمِس اوس درجہِ۔ أمۍ ؤنۍ بدل طریٖقہٕ سۄ کَتھ تہٕ وۄنۍ گوٚو اَسہِ ما پَزِ سۄ دۄہراونہِ، اَسہِ ؤنۍ اَصٕل پٲٹھۍ کَتھ، اَسہِ پَزِ نہٕ سۄ دۄہراوٕنۍ۔ آز چھُ اللہ تعالیٰ ہن رُت کوٚرمُت، ییٚتہِ اوس رجب احمد صٲب اوس ییٚتہِ، صدیق پوٗر صٲب اوس ییٚتہِ، بیٚیہِ حظ اوس خۄجہِ رحیٖم صٲب، سُہ حظ چھُ وٕنکیٚنَس ارگہِ چَکَس منٛز۔ بیٚیہِ حظ چھُ اَسہِ ییٚتٮ۪تھ أکیٛاہ سجدٕ پاک، یہِ چھُ بوٚڑ ہستی اَکھ۔ یِمن صوٗفی بُزرگن ہُنٛد تۄہہِ ناو ہیوٚتوٕ، یِم تہِ ٲسیا شٲعر؟ یِم تہِ حظ ٲسۍ شٲعر جِناب۔ اچھا، یِہٕنٛز شٲعری چھا بازرَس منٛز؟ اہن حظ، یہِ چھَنہٕ پَے کینٛہہ تہٕ البتہ چھِ مےٚ ییٚتہِ وانپورِچ أمِس، کیٛاہ چھُ ناو أمِس، کُمار صٲبٕنۍ پَے مےٚ تھوڑا بہت، تٔمِس نِش چھِ کینٛہہ غزلہٕ موٗجوٗد تہٕ بیٚیہِ چھُنہٕ یِمَن نِش تہِ کینٛہہ غزلہٕ موٗجوٗد، مگر اَصلی دِلچسپی نہ حظ دِژ یَتھ سٹاٹ پٮ۪ٹھ کِہیٖنۍ یِمو۔ گبہِ ولی صٲب رحمتہ اللہ علیہ صٲبنہِ فیملی ہٕنٛدۍ اکھ، یِم زن یِہُنٛد میٖراث اکھ چھُ، یِہٕنٛز اکھ نٔو جنریشن اکھ چھِ۔ بٹ صٲبٕے چھِ یِم تہِ، یِم چھِ یِہِنٛدۍ زُریو منٛزٕ، یِم ونن تھوڑا انفارمیشن دِنہٕ یِم گبہِ ولی رحمتہ اللہ علیہ صٲبنِس بارس منٛز۔ یہِ بوزو، منظوٗر صٲب چھُ تۄہہِ ناو؟ شبیر احمد۔ شبیر احمد بٹ صٲب چھُ تۄہہِ ناو حظ۔ شبیر احمد بٹ صٲبنہِ زبٲنۍ بوزو۔ بیٚیہِ چھِ ییٚتہِ یِم، مطلب ییٚمہِ گامٕکۍ حظ کینٛہہ اَسہِ زِٹھۍ حظ، یِمن نِش تہِ بوزو کینٛہہ، یِمو کیٛاہ کیٛاہ چھُ زونمُت حظ، بوٗزمُت حظ گبہِ ولی صٲبنِس بارس منٛز، یِمن سۭتۍ تہِ کرو۔ بسم اللہ کٔرِو تُہۍ حظ شبیر صٲب۔ شبیر صٲب، گبہِ ولی رحمتہ اللہ علیہ، یعنی کہِ یِمن أسۍ عام طور گبہِ ولی صٲب چھِ ونان، تہٕ اَصلی ناو اوس یِمَن ولی بٹ۔ ولی بٹ صٲبَس کوٗتاہ کال آسہِ ییٚمہِ دُنیا حظ درٛامتِس گوٚمُت حظ؟ أمِس حظ چھُ 100 ؤری پیٚٹھۍ پیٚٹھی گوٚمُت جناب ییٚمہِ منٛز، بِلکُل، دُنیا منٛز رخت کٔرمٕتِس۔ اچھا، یِہٕنٛز شٲعری یۄس چھےٚ، تَتھ بارَس منٛز ؤنۍتو کینٛژھا۔ سۄ کۭژاہ چھِ تۄہہِ نِش موٗجوٗد؟ کۭژاہ غزلہٕ چھِ تۄہہِ نِش موٗجوٗد؟ یِم چھا وٕنکیٚس یِوان گٮ۪ونہٕ؟ اَسہِ تہِ چھِ غزلہٕ 10-13 یِہٕنٛزٕ موٗجوٗد حظ۔ اہن حظ۔ أسۍ چھِ تِم گرے منٛزٕ منٛزٕ گٮ۪وان حظ۔ تہٕ گورمٮ۪نٛٹ تھرٛوٗ چھُنہٕ ییٚتہِ گوٚمُت پروگرام وروگرام وٕنہِ حظ زانٛہہ۔ آ، أسۍ چھِ گرے پنُن دۄہ کران پٔرسنلی۔ اہن حظ۔ تہٕ یہِ کَتھ دۄہَس پٮ۪ٹھ، کَمہِ دۄہ، کُس تٲریٖخَس پٮ۪ٹھ چھِو تُہۍ کران حظ یہِ دۄہ، یِہُنٛد دۄہ؟ أسۍ حظ چھِ کران یہِ 7 مے۔ 7 مے۔ اہن حظ، آ۔ تَمہِ مٔزیٖد چھُنہٕ پتہٕ بیٚیہِ گورمٮ۪نٛٹُک چھُنہٕ تۄہہِ اَتھ منٛز نہ حظ، کانٛہہ؟ گورمٮ۪نٛٹُک چھُنہٕ اَتھ سۭتۍ کانٛہہ۔ اِنشاء اللہ۔ اچھا، یُس گوی ولی صٲب رحمتہ اللہ علیہ، یہِ کیٛاہ چھُو تۄہہِ پنٛنٮ۪ن زِٹھٮ۪ن نِش، اسلافن نِش بوٗزمُت تہٕ یِہُنٛد کار کسب کیٛاہ چھُ اوسمُت؟ یِم حظ چھِ ٲسمٕتۍ ایٚکچُؤلی جبہٕ پننُے رچھان۔ اہن حظ۔ بیٚیہِ ٲسۍ پننِس زِراعت سۭتۍ واتان۔ تہٕ یہِ حظ، یہِ کیٛاہ چھِ وَنان اَتھ، تٔتھۍ منٛز چھِ اللہ تعالیٰ ہن أمِس کٔرمٕژ عنایت تہِ عطا۔ یِمن کٔژ اولاد ٲسۍ حظ پنٕنۍ؟ یِمن حظ چھِ کوٗر اکھ ٲسمٕژ حظ۔ اچھا۔ اہن حظ، آ۔ کوٗر، مطلب، تِم چھا، مطلب، تِمن ہُنٛد کینٛہہ رژھ کھنٛڈ، تِمن چھا یتھ وٕنکیٚس چھا تُہنٛدِس گرس منٛز امیُک لوے کھوے چلان حظ یہِ؟ لوے کھوے حظ برابر چلان، اِنشاء اللہ الرحمن۔ ماشاء اللہ۔ یہِ چھا کم گژھان؟ ماشاء اللہ، ماشاء اللہ۔ تُہۍ کیٛاہ چھِو میسیج یژھان پبلِکس برونٛٹھ کنہِ، کیٛاہ چھِو تُہۍ میسیج یژھان دِنۍ حظ گوی ولی صٲبنِس بارس منٛز؟ پبلِکس کیٛاہ میسیج چھِ آسان دِنۍ؟ یہِ چھِ، یۄس یہِ میسیج چھِ، یہِ چھِ آسان یِتھ کٔنۍ اللہ تعالیٰ، مطلب، یِتھ کٔنۍ تٔمۍ پنُن پیغمبر صٲب سوٗز اَسہِ میسیج دیٖنچی، یِتھَے کٔنۍ أنۍ یِم اولیاء تہِ، یِم صحابی تہِ، یُس تہِ یور آو، سُہ آو اَمے دیٖنچی ہٮ۪تھ۔ ییٚلہِ اَسہِ چھُ یِہِنٛدسٕے تربیتس پٮ۪ٹھ پَکُن، اِنشاء اللہ الرحمن، اللہ تعالیٰ کَرِ کامیٲبی عطا۔ ییٚمہِ برونٛٹھ چھا تۄہہِ کانٛہہ یور حظ کُنہِ آرگنایزیشنہِ طرفہٕ آمُت حظ، یِمو زَن یِہِنٛدِس بارَس منٛز تۄہہِ پرُژھ؟ نہ حظ نہ، یور چھُنہٕ آمُت کانٛہہ۔ مطلب، آز چھُ حیات نبی صوفیہ موٗمٮ۪نٛٹ گۄڈٕنِچ لَٹہِ تۄہہِ برونٛٹھ۔ گۄڈٕنِچ لَٹہِ حظ، آ۔ چلو، أسۍ چھِ پانہٕ اَمِچ پہل کران، پننہِ شوقہٕ یِتھ کٔنۍ کران، تِتھ کٔنۍ کران، تہٕ اِنشاء اللہ الرحمن، بہٕ چھُس تۄہہِ عوامَس برونٛٹھ کَنہِ اَکھ کمٹمنٹ دِوان کہِ یُس زَن یِہُنٛد اینِورسری چھِ، 6 سپٹمبر یۄس چھِ آسان، 7 مے۔ یَتھ چھُ 6، أسۍ وَنو، أسۍ کَرو ییٚمہِ حِسابہٕ 6 سپٹمبر۔ 6 سپٹمبر۔ 6 سپٹمبر، اِنشاء اللہ الرحمن، گورمٮ۪نٛٹ لیولہِ پٮ۪ٹھ کَرو أسۍ اِنشاء اللہ الرحمن ییٚتہِ واریاہ بوٚڑ بارٕ فنکشن حظ، اِنشاء اللہ الرحمن، ییٚمہِ وِزِ مےٚ تُہُنٛد ساتھ آسہِ۔ اہن حظ، آ۔ شُکریہ نوازش۔ ضروٗر، أسۍ تہِ چھِ اَتھ۔ یقیٖن چھُ زِ تۄہہِ آسہِ میون اکھ یہِ شارٹ کلپ حظ پسنٛد آمٕژ۔ اور اِنشاء اللہ الرحمن، مےٚ سۭتۍ سۭتۍ روٗزِو تُہۍ بیٚیہِ کُنہِ بلاگس منٛز، بیٚیہِ کُنہِ کلپہِ منٛز سمکھو أسۍ بیٚیہِ کٲنٛسہِ صوٗفی بُزرگس نِش۔ تۄہہِ اگرے یہِ میون کلپ پسنٛد آسن یِوان، میٲنۍ یہِ کوٗشِش پسنٛد آسہِ یِوان، تو تَمہِ خٲطرٕ ٲسِو کومنٹن منٛز لیکھان کہِ بہٕ چھُسا ٹھیٖک کران کِنہٕ غلط چھُس کران۔ اور تُہُنٛد دُعا چھُ میانہِ خٲطرٕ کٲفی۔ اور دِیِو سٲنِس ٹیٖمس رۄخصت۔ السلام علیکم ورحمۃ اللہ۔